کرے سواگت، ویلکم، ہوننگ چھُسے ییٚتھۍ چینلن منٛز۔ بہٕ حظ فیاض احمد، ڈپٹی سرپنچ لیسر رفیع آباد، حلقہٕ چھِ یِوان ڈُنڈوسا۔ گۄڈٕ وَن تہٕ مےٚ سے کٕمو لُکو بنوو ڈپٹی سرپنچ؟ تِم ما ٲسۍ چھنٛگہٕ چیٚتھ؟ کیا بولا تو نے؟ تِم ما ٲسۍ چھنٛگہٕ چیٚتھ؟ ہے بِلے، یہِ کیٛاہ وَنان؟ چھنٛگہٕ چھُنا سے پتہ کیٛاہ گوٚو؟ چھنٛگہٕ گوٚو سُہ یُس چیٚتھ چھُ باسان مے چھُ تھدِ پایُک بُزرگ۔ بہٕ حظ PWD departments کران اپیل، پاور کیٛازِ چھُ سنگرامس کانسٹچُونسی آسان؟ یہِ کیٛاہ وجہ کیٛاہ چھُ؟ تُہۍ کیٛازِ چھِو نہٕ ییٚتہِ پاور ترٛاوان؟ مےٚ چھُ باسان اگر اسہِ ژےٚ ہی لیڈر پیٚیَن، PWD گژھِ نہٕ اسہِ پاورٕ بدلہٕ لالٹیٖن کٕنُن۔ یہ بڑی اچھی بات کہی آپ۔ فیٖسَس کیٛازِ تُہۍ زیادٕ پتہٕ؟ تہٕ تَوَے چھِو تُہۍ کران یوٗت، تُہۍ ما چھِو رِشوت رَٹان کینٛہہ؟ اگر رِشوت چھِو رَٹان، بہٕ ہسا کرٕ أمِس، یِمَن آفیسرَن فون، بہٕ ہسا وَنہٕ یِم سا چھِو رِشوت رَٹان۔ اگر سے PWD والٮ۪ن لوٚگُکھ، سے تھاونہِ یِمن کتھن پٮ۪ٹھ تِم پاور مچہِ کُن لٲگِتھ۔ کیسے کیسے لوگ رہتے ہیں یار یہاں پر۔ یتھ دِیِو سا، اَسہِ دِیِو سا، یتھ سنگراما کانسٹچُونسی دِیِو سا اَسہِ پاور۔ زن چھِ سنگراما کانسٹچُونسی پاورس لاگٕنۍ، تِتھے کٲٹھۍ چھُکھ ونان اسہِ دِیِو پاور۔ کیا گانڈو ہے۔ یہِ کیٛاہ وجہ کیٛاہ چھُ یِہُنٛد؟ ییٚتہِ کیٛازِ سانہِ ماجہِ بیٚنہِ کیٛازِ تِم نیران نٔٹھۍ ہٮ۪تھ وَتہِ پٮ۪ٹھ؟ یہِ کیٛاہ مقصد کیٛاہ چھُ یِم PHE ہُنٛد کیٛاہ مقصد چھُ؟ پکڑ میرے کو، میرے کو جانتا نہیں ہے یہ۔ سیوٚد چھُ یہِ PK فلمہِ ہُنٛد عامر خان، یُس بیٚیہِ دُنیا پٮ۪ٹھ چھُ آمُت۔ وۄنۍ گژھکھ نہٕ PHE والٮ۪ن اَتھِ لگُن، تِم ترٛاونے دوا بدلہٕ ژےٚ ٹنکی منٛز۔ فیاض صٲب، اسہِ ؤنۍتو پیٹرولس مُتعلق کینٛہہ۔ اتھ بارس منٛز کٔر مےٚ اوترٕ آفیسر أکِس سۭتۍ کتھ، سُہ اوس آمُت ڈیٚنگہِ بچہ، تس سۭتۍ تہِ کٔر مےٚ کتھ۔ جھوٹ پہ جھوٹ، جھوٹ پہ جھوٹ بولتی جا رہی ہے، شرم نہیں آتی؟ مےٚ تُہۍ ؤنۍتو یہِ کیٛاہ مقصد کیٛاہ چھُ یِہُنٛد، یِم کیٛازِ چھِ پیٹرولس کھولمُت یہِ؟ مےٚ بیٚیہِ کیٛازِ چھُ روڈ گژھان ٹھیٖک؟ تہٕ اتھ سۭتۍ کرٕ بہٕ کنٹیکٹس سۭتۍ کتھ، یہِ ہسا ونن تِم پانے، یِم ہسا انن بلے، یِمن سۭتۍ کرٕ بہٕ اتھ بارس منٛز کتھ۔ مےٚ چھُ باسان فیاض صٲب گوٚو بھاوناہن منٛز، ییٖژہن اپیلن گژھِ نہٕ لژھ کھسٕنۍ۔ یِتھۍ نفر چھِ گُڈ نایٹ کہِ مُشکہٕ سۭتۍ مران۔